کامیابی ہن راز چھو صبحی ووت مولت ما چھل کھول تہ اللہ تعالی چھ سبب کران اچھا کامیابی ہن راز چھو پوز ونیو دونک مہ دیو بزنس مز خریدارن کہین یہ چھس بہ یک انسان ونا اگر ہسا یہ کشمش پیڑ گئی خراب اگر یت باسیو فالٹ اگر بہ یہ تل ترا دریابس مے چھ وسکون پنی جائے کیاز لکن گژھ نہ یہ ظاہری مز چھ مے باسان ہے یہ گو نقصان یہ خراب گومت مگر نفع دین وول چھ اللہ تعالی اگر نفر سیدوی خراب گو چیز ترو دریابس اگے سان مکلیو ایمی چھ گو نہ اللہ تعالی چھ ایمس تیس سبب کران تیس رزقک سبب کران یور تیس فائدہ دیو ایمی چھ مشتی گژھ فلن دو گیو مے ہو نقصان کیاز ایمانداری اگر کرے نفر سو گژھ نہ زہین ناکام کن تہ کارس گو کامیابی ہن ساری کھت بوڑ راز چھ ایمانداری مین چیز چھ یہ کہ اللہ تعالیٰ بچن اگر کنس کینسر چھ آسا یم تم سیلز چھ سو چھ کل کران خون چھ صاف کران ٹھیک اسہ چھ کشیر مز اصلی سوری ڈرائی فروٹ میڈیسن یو دا اسہ چھ تگا کھون کہن تہ اور چھ شگاہ تہ منے بچن نہ سا چھ نہ یاد روزن یمو بیچاریو چھ آسا نون چائے سی تمن میاد زو بالکل تمن گہ روز یاد تمن چھ آسا میاد دو دیو نفر ڈون گو زکھے پچ چھ سو چائے مے چھ نہ باسا کس پہ دوا کھن تہ چھ فرماوا کہ زو بچاون چھ فرض زو بچاون ما چھ یوتو دا فرض نفر پے وے بس پہ ہاپ زو بچاون چھ ایم لحاظ تہ فرض کہ اگر نفر کھے پنس عیالس کھے 90% عبادت چھ تہ ہستی ماچ الگ ماچ اس ونن ہوٹار کی چھ اورجن مطلب اورجنل چھ یہ اس گئی جنگس مز پتہ لاش نوٹ سویت اس اون بالکل الحمدللہ یوتا ب ریتس مز چھس کران آل اوور انڈیا ڈسپیچ تہ مس اب گئی سوری جنگل میں اونے دان چھ نیرا ایم موجب بلڈ چھ ہسا انفیکشن تمی موجب نیر اگر پانچ شیت ژیر ترو آبس مز صبح چھ یہ باسا سیدوی کلی پیٹھے مس اب گو یہ آب چھلس چھ ترو آب تہ چون یہ ژیر تہ کھین ات اس اونٹ نیر اندر سہ ترو سہ بادم تہ چھ یہ ات تہ میڈسن بنان یہ صحت خاطر ساروی کھت بیسٹ اگر یہ کھی نفر مس چھ باسا تمس پہ دوا آن ضرور سکنہ خاطر ٹوٹل کہین انشاء اللہ گلزار صاحب ونکین چھو تہ تت چیر پیٹھ بہت اس گھو تھرو کشمیری تکیاز یم سن ناظرین چھ تم چھ زیاد کشری ونکین چھو تہ تت چیر پیٹھ بہت یت خاطر تہ واریاہ زیاد سٹرگل پے کرن واریاہ زیاد محنت کیت چھو تہ فیل کران ونکین اللہ تعالیٰ سن لاکھ لاکھ شکر وچھو ایکچولی کیا چھ مشی اتھ پیٹھ فخر کہ اللہ تعالیٰ سن لاکھ لاکھ شکر کہ کیاز بچھس روزا گوگل ڈائر گوگل ڈائر ہیر کن چھنہ بستی کہین کیاز اللہ تعالیٰ سن لاکھ لاکھ شکر تہ پان تہ وچھا بوڑس چھ ناو گلزار بن اکبر بالکل اکبر چھ مے باب صاحب صاحبن چھ واریاہ محنت کرمت یم کامیابی ہن مین راز چھ کہ تمو چھ محنت کرمت تمو چھ حل حل کمومت بالکل چلو کرو أسۍ شروعات جی جی کٔرِو تُہۍ شروعات کَتہِ پٮ۪ٹھ کٔرِو تُہۍ شروعات ڈوٗنۍ گوٗج ڈوٗنۍ گوٗج اگر أسۍ اگر کَتھ کَرو پنٛنہِ کٔشیٖرِ منٛز کوتاہ دَوا چھِ ییٚتہِ کھٮ۪وان بِلکُل اگر پرٛٮ۪تھ أکِس چھِ ییٚتہِ ڈوٗنۍ نیران گَرِ اگر صُبحٲے رُٹیٖن تھایہِ سُہ زٕ زٕ ڈوٗنۍ گوٗج مےٚ نہ باسان تٔمِس پیٚیہِ دَوا کھٮ۪نٕچ ضروٗرت پرٛٮ۪تھ کیٛازِ ڈوٗن چھُ لَگان کیلسٹرٛالَس تہِ چھُ لَگان اومیگا 3 تہِ چھِ یَتھ منٛز یُس یہِ اویِل چھُ آسان أسۍ چھِ ترٛاوان آل اوَر اِنڈیا یُس تہِ اَسہِ نیٚبرٕ چھِ یِوان آرڈَر تِم چھِ اَسہِ وَنان دَپان چھِ گُلزار بھاے اَسہِ ترٛٲیتو تُہۍ مُجے آب کَشمیٖری والنٹ کٔرنَل دِجے آب تِمَن چھِ پہچان مگر کٔشیٖرِ ہِنٛدٮ۪ن چھِنہٕ پہچان کِہیٖنۍ نہٕ یہِ کھے یا لیز نَتہٕ کھے یا آنچا بِلکُل یِم زٕ چیٖز یا چے یہِ صُبحٲے تٔژ نُن چاے یہِ سُہ میادٕ زٲلِتھ صُبح اَسہِ چھِ آسان ڈوٗن تہِ ڈوٗنۍ گوٗج تہِ چھِ آسان بِلکُل پانٛژھ مِنٹ کِلے اگر أسۍ صُبحٲے وۄتھو نِماز پَرو پَتہٕ کھیٚمو ڈوٗنۍ زٕ یہِ چھُ کیلسٹرالَس لَگان شُگرَس لَگان صحت خٲطرٕ یہِ یُس یہِ ڈوٗنۍ گوٗج چھِ اَتھ یہِ شَکٕل چھِ یہِ چھِ سیم دِماغ خٲطرٕ بیسٹ بِلکُل اگر صُبحٲے نَفر ڈوٗنۍ گوٗج زٕ کھیٚیہِ پَتہٕ چے سُہ چاے مےٚ چھُنہٕ باسان کٲنٛسہِ پیٚیہِ دَوا کھٮ۪نٕچ ضروٗرت نیٚبرٕ چھِ اَسہِ آسان ٹوٹَل کیٛازِ سون ڈوٗن چھُ آرگینِک سون بادام چھُ آرگینِک سون کۄنٛگ چھُ ییٚتہِ آرگینِک سون ماچھ چھُ آسان آرگینِک ییٚتہِ چھُ خۄدایَن تھوٚومُت یہِ صِفت کہِ کَشمیٖرَس منٛز یُس تہِ آبہٕ ہوا چھُ ٹھیٖک ییٚتہِ چھُ نیچرلی ییٚتہِ چھُ ٹوٹَل سورُے آسان آرگینِک کیازِ ییٚتہِ چھُنہٕ فارم اَپ آسان کِہیٖنۍ اگر کٔشیٖر ہُنٛدُے پانسٕے پٮ۪ٹھ یہِ ایٚپلاے کَرِ کیازِ آل اوَر اِنڈیا چھِ أسۍ ترٛاوان ٹوٹَل چھِ آسان اَسہِ ڈِمانٛڈ اَسہِ تہِ لٔگۍ پَتہ اَمی کھُر کہِ سٲری چیٖزَس کیاہ ویلیوٗ چاہے ڈوٗن ٲسِن بادام ٲسِن کۄنٛگ ٲسِن کینٛہہ ٲسِن کیاہ اگر ییٚتیُک نَفر تہِ صُبحٲے رُٹیٖن حِساب تھایہِ یِتھ پٲٹھۍ سُہ توٚملَس 10 کویِنٹَل چھُ تھاوان أنِتھ کیازِ تٔمِس ما چھُ بروسَے آسان کہِ پَگاہ شاید بَنیا نہ بَنیا نہ بَنیا نَتہٕ چھُ اگر اِنسان کالہٕ کھیٚیہِ صُبحَس چھِ اُمید تھاوٕنۍ اللہ تعالیٰ سوے صُبح ییٚتہِ اگر اَسہِ تَگان چھِ 10 کویِنٹَل توٚمُل تھاوٕنۍ تِم کیازِ تھاوَن نہٕ رُٹیٖنَس منٛز مِکسَس منٛز ڈرٛاے فروٗٹ 1 کِلوٗ بَچَن ہِنٛدِ خٲطرٕ زٕے 3 پیٖس کھیٚتھ تِہُنٛد دِماغ تہِ چھُ عام طور چھِ شکایت وَنان بَچَن نہ سا چھُنہٕ یاد روزان یِمو بِچاریو چھُ آسان نُن چاے سۭتۍ تِمن میادٕ زور بِلکُل تِمن کَمٕے روزِ تِمن چھُ آسان میادٕ دود ییٚلہِ نَفرَس کَمزوٗری چھِ آسان سُہ کَمزوٗری چھِ دِماغَس تہِ یِوان سُہ کَمزوٗری چھِ صحتَس تہِ یِوان
عام چھِ بَچَس ییٚلہِ صُبحٲے نُن چاے اگر بہتر تہٕ اگر تٔمِس ڈرٛاے فرٛوٗٹ دِن آٹومیٹِکلی وَنہِ پرٛٮ۪تھ کانٛہہ مول موج مے یی چھِ تِمَن گُزٲرِش دَپان ہے سون بَچہِ چھُ ایفشَنٹ ییٚلہِ تِہُنٛد دِماغ آسہِ طاقتوَر تِہُنٛد صحت آسہِ طاقتوَر کینٛہہ تہِ ہٮ۪کَن تِم کِک کٔرِتھ زِندگی ہِنٛز ساروی کھۄتہٕ بٔڑ کِک چھِ اِنسانَس کامیٲبی آسان کانٛہہ فوکَس ییٚلہِ نہٕ تٔمِس دِماغَے بِچٲرِس ڈَنجہِ آسہِ آسان بِلکُل صحیح فرمووُ تۄہہِ اَسہِ نِش چھُ کۄنٛگ آسان ٹھیٖک یُس وَنان رُٹیٖن حِساب کٲشِر کۄنٛگ چھِ وٲلڈَس منٛز یِوان ماننہٕ تمہِ پَتہٕ چھِ یِوان ماننہِ سپینُک کۄنٛگ تمہِ پَتہٕ چھِ یِوان ماننہِ ایرانُک کۄنٛگ تمہِ پَتہٕ چھِ یِوان ماننہِ افغٲنِستانُک کۄنٛگ اگر اَسہِ ییٚتی چھُ پیور کۄنٛگ اگر زٕ یا تھری لیٖوٕز ترٛایہِ یہِ صُبحٲے آبَس منٛز مگر تٔرنِس آبَس کَپَس منٛز پَتہٕ 20 مِنَٹ گژھن یِہوٚے آب رَلایہِ دۄدَس سۭتۍ پَتہٕ چاہے عیالَس منٛز یا پانَس کُن یہِ چھُ ساروی کھۄتہٕ بیسٹ صحت خٲطرٕ کیازِ مین چیٖز چھُ یہِ کہِ اللہ تعالیٰ بَچن اگر کٲنٛسہِ کینسر چھُ آسان یِم تِم سیلہٕ چھِ سُہ چھُ یہِ کِل کران خوٗن چھُ یہِ صاف کران اَسہِ چھُ کٔشیٖر منٛز اَصلی سورُے ڈرٛاے فروٗٹ میڈِسنٕے یوت اَسہِ چھُنہٕ تَگان کھیوٚن کِہیٖنۍ اَسہِ نِش چھُ آسان آز چھُ اَسہِ آسان بُزرگن ساروی کھۄتہٕ بوٚڑ چیٖز بلگم چھُ آسان چھٲتۍ چھِ آسان خراب برونٛٹھ ٲسۍ سٲنۍ بُزرگ گرے اَنان گۄلاب پوش پَتہٕ ٲسۍ تِم آسان کھنٛڈ اَنان تَگان ٲسۍ کَمزوٗری تِمو چھُ تَتھ دیُتمُت ناو کٲشِر پٲٹھۍ اگر کانٛہہ خاندَر کَرِ سُہ کھیٚیِن سا سَلاجی اَسہِ چھُ کَران کانٛہہ بِچور آرڈَر سُہ چھُ وَنان اَتھ لیکھزیو نہٕ پٮ۪ٹھ سَلاجی کِہیٖنۍ سُہ چھُ منٛدچھا گَرِ کھٮ۪وان سَلاجی چھُنہٕ ٹوٹَل اَمی خٲطرٕ کینٛہہ کانٛہہ کَرِ خاندَر تہٕ پَتہٕ کھیٚیہِ کَمزوٗری ٹھیٖک سَلاجی چھُ شُگرَس لَگان سَلاجیٖت ہیٚکہِ نہٕ سُے یوٗتاہ ڈاکٹر سٕنٛز پٔرمِشَن نِش کھٮ۪تھ کینٛہہ یۄس بٕلَڈ پرٛٮ۪شَر ہاے آسہِ تٔمِس چھُ ڈاکٹر صٲبَس سَلاجی یہِ صلاح نیُن ضروٗری ٹھیٖک سَلاجیٖت اگر عام نَفر تہِ کھیٚیہِ یہِ چھُ شُگرَس لَگان کَمزوٗری لَگان جوڑَن دَرد لَگان کَمزوٗری آسہِ یا بُزَرٕگ سٲنۍ چھِ آسان گَرِ تَمہِ خٲطرٕ سُہ تہِ چھُ آسان ایویلیبٕل اِنسان ہیٚکہِ کھٮ۪تھ اِنسانَس چھُ پَنٕنہِ پانُک صحت کیازِ اللہ تعالیٰ تہِ چھُ فرماوان کہِ زوٗ بَچاوُن چھُ فرض زوٗ بَچاوُن ما چھُ یوٗت یوٗتاہ فرض نَفر پَکہِ وَتہِ بٕتھِ پیٚیہِ ہاپُت زوٗ بَچاوُن چھُ اَمہِ لِحاظ تہِ فرض کہِ اگر نَفر کھیٚیہِ پَنٕنِس عیالَس کھیٚیہِ 90% عبادت چھُ تی بِلکُل 10% چھُ تَتھ منٛز تٔمِس فرض نِماز باقٕے چھُ تٔمِس عیالٕے عبادتَس منٛز بیٚیہِ چھُس عیال تہِ ٹھیٖک صحیح بیٚیہِ چھِ آسان اَسہِ نِش مانٛچھ حالانٛکہِ مانٛچھ چھِ أسۍ وَنو نہٕ ہُٹارٕ کینٛہہ مطلب آرجِنَل چھُ یہِ أسۍ گٔے جنٛگلَس منٛز پَتہٕ تُل اَسہِ نوٚٹ سۭتۍ اَسہِ اوٚن بِلکُل الحمدُاللہ یوٗتاہ بہٕ رٮ۪تَس منٛز چھُس کَران آل اوَر اِنڈیا ڈِسپیچ تَمہِ حِساب گژھِ سورُے جنٛگل میونُے آسُن مےٚ ہیٚکہِ یوٗتاہ ایویلیبٕل گٔژھِتھ اَسہِ چھِ آسان فارمَر ہنی اگر کانٛہہ یَژھِ یہِ ہیٚکہِ لیبہِ منٛز تہِ گٔژھِتھ ٹھیٖک مگر چھُ یہِ فارمُک جنٛگلی چھُنہٕ جنٛگلی چھُنہٕ کِہیٖنۍ یا گَریلوٗ گَرَس منٛز چھُ نیران یعنی کہِ فارمُک پیور فارمُک چھُ اَتھ منٛز آسہِ کٕہٕنۍ کیمِکَل ٹھیٖک یہِ ہیٚکہِ آرام سان کھٮ۪تھ ٹھیٖک اگر سُہ ژھانٛڈا روزِ جنٛگلُک اگر نہٕ سُہ میلِس اَسہِ نِش چھُ آسان فارمُک أسۍ وَنو سُہ جنٛگلُک کینٛہہ مگر ایٚکاڈِنٛگ ساینَس ایٚکاڈِنٛگ حِکمت یہِ تہِ سُہ وَنہِ یہِ آسہِ نہٕ ڈُبلِکیٹ وِبلِکیٹ کِہیٖنۍ تہِ چلیے اَسہِ نِش چھُ بیٚیہِ آسان مین چیٖز خٔزٕر ٹھیٖک وٕچھو خٔزٕر چھُ اَسہِ نِش آسان فرٛیمَس منٛز خٔزٕر وٕچھو اجوا خٔزٕر چھُ آسان عام چھُ ڈاوُٹ نَفر اجواہَس چھُ یِوان ایٖران تہِ اجوا مدیٖنَے پاگو ٹھیٖک وٕچھو اگر کٲنٛسہِ تہِ آسہِ ضروٗرت سُہ دَپہِ ہے تٔمِس چھِ سٲری کَسٹمَر چھِ اَسہِ وَنان ہے ییٚتہِ چھِ حظ پیور یہِ چھِ حظ پیور یہِ چھِ حظ تَتیُک کیٛاہ یَتھ چھِ آسان یِم لٔکیٖر ٹھیٖک یِم لٔکیٖر چھِ آسان یَتھ گوٚو یِتھ پٲٹھۍ ہٮ۪کو نہٕ پہچٲنِتھ اجوا چھُ آسان لۄکُٹ ٹھیٖک وٕچھو یوٗت ہن وٕچھو خٔزرَس ہیٚکہِ نہٕ نیچرلی کیوٚم ؤتھِتھ سہل وجہن منٛز کھۄڈٕ کیوٚم کِہیٖنۍ اگر مِرِش آسہِ مِرِش چھِ تِم تَتہِ گرمَس دوران پیک کران مِرِش چھِ پرٛٮ۪تھ أکِس اگر کھۄڈٕ کیوٚم آسہِ سُہ چھُ آسان دُکاندارَس ایٚکٕسپایر بِلکُل دُکاندار چھُ کٕنان ایٚکٕسپایر خطا چھُ کھالان خٔزٕر بِلکُل نَتہٕ چھُنہٕ خٔزٕر گژھان خراب کِہیٖنۍ تہِ وٕچھ ماشاء اللہ کَشمیٖرَس منٛز تِم فیسَلٹی ییٚتہِ چھِ تِم کُل سٹور ییٚتہِ چھُنہٕ کِہیٖنۍ اگر مِرِش آسہِ مِرِش چھِ گرمَس دوران گژھان نیچرل وۄتھان اگر کھۄڈٕ کیوٚم آسہِ سُہ چھُ آسان دُکاندارَس ایٚکٕسپایر بِلکُل آ اگر کٲنٛسہِ تہِ سٲنِس بٲیِس آسہِ نیُن کُنہِ تہِ جایہِ نہٕ یہِ چھُنہٕ ضروٗری أسۍ وَنو دوٚپ اَسہِ چھُ یہِ پروگرام اَسے نِش گژھان دوران دوران الحمدُاللہ خۄدایَس کُن لاگ لاگ شُکُر دۄن جاین چھِ أسۍ کران فرصتٕے چھُنہٕ یِوان کیٚنٛہہ تہٕ یِم رٕکھ چھِ آسان یَتھ اجوا خٔزرٕچ پہچان کیازِ یہِ چھُ اَسہِ آمُت یور کَسٹمَر سُہ چھُ آمُت عُمرہ کٔرِتھ تٔمی ووٚن اَسہِ وٕچھو بابا مےٚ ووٚن تَتہِ یہِ تَمِچ پہچان کیاہ چھِ ٹھیٖک پَتہٕ وٕچھو أسۍ سون یہِ بادَم سون یہِ بادَم چھُ لۄکُٹ ٹھیٖک سایزٕ لۄکُٹ شَکلہِ پَتھ آسان مگر چھُ یہِ آرگینِک ٹھیٖک یَتھ چھُنہٕ وٕچھو یہِ چھُ اَسہِ بادَم یہِ دِمو أسۍ تۄہہِ پرٛٮ۪کٹِکَل یہِ چھُ آز سفید کاغذ ٹھیٖک اگر أسۍ یہِ دَباوو نہ وٕچھو یَتھ یَتھ کوتاہ اویِل چھُ سون بادَم چھُ آرگینِک کیازِ
یہ چھ سون زمیندار بوے أکِس کُلِس چھُ آسان اکھ کُل پھٹراوا سُہ سِمپٕلی چھُ سُہ پھٹراوا دۄگرِ سۭتۍ اَنان چھُ اَسہِ نِش اَتھ چھُنہٕ آسان کٕہٕنۍ کیمِکَل اَتھ چھُ آسان یہِ پٕلین پالتھیٖن چھِ آسان اَتھ یا ٹرٛانسپیرَنٛٹ ٹرٛانسپیرَنٛٹ چھِ أسۍ اَمہِ موٗجوٗب تھاوان کیٛازِ خٔریٖدار وٕچھِ ہیٚرِ بۄن اَتھ ما چھِ کینٛہہ فالٹ ٹھیٖک ہیٚرِ بۄن اگر بادَم گوج وٕچھو بادَم گوج چھِ طاقتہٕ خٲطرٕ ساروی کھۄتہٕ بیسٹ اگر أسۍ وٕچھو ڈوٗنۍ گوج چھِ آسان اَسہِ نِش ویکیوٗم عام اگر خٔریٖدارَس چھِ آسان ذہنَس منٛز اگر بہٕ ڈوٗنۍ گوج دِمہٕ اَتھ لَگہِ فنٛگَس مگر أسۍ چھِ ویکیوٗم اَمہِ موٗجوٗب کَران اگر سُہ شٮ۪ن رٮ۪تَن تہِ تھایہِ یَتھ لَگہِ نہٕ فنٛگَس کِہیٖنۍ سِمپٕلی ویکیوٗم چھُ آسان یَتھ اویِل چھُ آسان یَتھ فُل یُس یہِ بادَم گوج چھِ یہِ چھُ صحت خٲطرٕ ییٚمہِ کیلفورنیا نِش اَصٕل اَصٕل کیٛازِ ہاں وۄنۍ اگر أسۍ وٕچھو ییٚتہِ چھِ اَسہِ کٔشیٖرِ منٛز اَکھ رٮ۪واج أسۍ اگر نہٕ عُمرِ کھٮ۪مو ڈرٛاے فرٛوٗٹ خاندرَس پٮ۪ٹھ ژھٕنو أسۍ اِکوَٹَے أنِتھ تَمہِ ساتہٕ ژھٕنو أسۍ وُہَن وُہَن تٕرٛہَن تٕرٛہَن ساسَن ٹوکرِ بَنٲیِتھ یہِ چھُ صحت خٲطرٕ اَصٕل فَنٛگشَن خٲطرٕ چھِ یہِ نِوان کیٛازِ یَتھ چھِ شَکٕل اَصٕل ٹھیٖک پوٚژھ چھُنہٕ تَمہِ ساتہٕ ماننہٕ خٲطرٕ طاقت کِہیٖنۍ نَتہٕ اگر بہتر تہٕ اَفضل گٔیو یِم تہِ فَنٛگشَن چھِ گژھان تَتھ گژھِ گژھُن سون پَنٕنُے پَنٕنِسٕے پرٛوڈَکٹَس لَگہِ اَسہِ روزان کیٛازِ سونُے پرٛوڈَکٹ پَکہِ ہے برونٛٹھ تَمہِ ساتہٕ چھِ دوران شَکلہِ پَتہٕ دَپان چھِ نہ حظ یہِ حظ چھِ پونٛسہٕ نہ حظ مانہِ نہٕ طاقت واقت کِہیٖنۍ تہٕ ترٛٲیِو حظ کیلِفورنیا ٹھیٖک مگر پونٛسہٕ چھُ کھٮ۪وان یہِ مگر چھُ آسان یہِ خٲلی اوٹ کھیوٚن ٹھیٖک اگر یہِ وٕچھو یا اگر سُہ پاوٕے کھیٚیہِ توتہِ طاقت آسان ہُرِس ٹھیٖک چھُ چلو یہِ گوٚو بادام اَمہِ پَتہٕ چھِ آسان اَسہِ نِش وٕچھو ییٚتہِ چھِ ساروی کھۄتہٕ بٔڑ پرٛابلِم وٕنکیٚنَس چھِ بَچہِ نِوان گَرِ ترٛام کٔرِتھ کُنہِ ٹھیٖک ژوٗرِ نِوان ترٛام پَتہٕ چھِ کَران ڈرٛگ بہٕ چھُس وَنان یُس ڈرٛگ چھِ کَران تٔمِس چھُس بٕے گُلۍ گٔنڈِتھ وَنان ژٕ مہٕ کَر ڈرٛگ کینٛہہ ژٕ کھےٚ خٔزٕر ٹھیٖک ژٕ کھےٚ ڈوٗن ژٕ کھےٚ بادَم مگر یہِ رُکیسٹ چھُس بہٕ تِہنٛدِس مٲلِس ماجہِ کَران یُس مول موج چھُ بَچہِ سُنٛد ذِمہٕ وار چھُ آسان مول موج ییٚلہِ اگر گَرَس منٛز لۄکُٹ بَچَس گۄڈٕ پٮ۪ٹھَے ہاوو خٔزٕر سُہ وٕچھ نہٕ لیزَس کُن کِہیٖنۍ یہِ چھِ غلطی آسان مٲلِس ماجہِ ہِنٛز یہِ بَچَس ہاوو بَچَس اگر یورٕ کَرو روب سُہ چھُ وۄردٕ روب بِلکُل اگر تٔمِس یورٕ بِسمہِ اللہ پَرو سُہ چھُ بِسمہِ اللہ پَران بَچہِ چھُنا وٕچھان سُہ چھُ وٕچھان برونٛہہ کِنۍ وٕچھو اَسہِ نِش آسان فَلَستیٖنی خٔزٕر یہِ چھُ فَلَستیٖنُک ڈیٹَس ٹھیٖک اگر یِم خٔزٕر زٕ یا اَکُے کھیٚے پٔر ڈے نَفر مےٚ باسان تٔمِس چھُ دَہَن بَجَن تانۍ لَگن تٔمِس بَچہِ مگر ییٚلہِ سُہ رُٹیٖن بَنایہِ اگر سُہ دَہ تہِ کھیٚیہِ دۄہَس بیٚیہِ مین چیٖز چھُ یہِ وٕچھو اگر نَفر پانٛژنٕے ہَتَن رٮ۪تَس نِیہِ نا ڈرٛاے فرٛوٗٹ مین چیٖز چھُ ییٚمیُک ٹایمِنٛگ چھُ صُبحٲے فَجر نِماز پٔر تہٕ کھیوٚو پَتہٕ چے کَم سے کَم اَڑِ گٲنٛٹہٕ پَتہٕ چاے اَصلی گژھِ وٕچھو کٔشیٖرِ منٛز چھُ اَکھ چھِ ساروی کھۄتہٕ بوٚڑ مَسلہٕ ییٚتہِ چھِ چٮ۪وان صُبحٲے تٔژ نُن چاے یہِ چھُس بہٕ بار بار اَمہِ موٗجوٗب وَنان اَصلی گژھِ صُبحٲے کَرُن اِنسان کھیوٚن گژھِ برٛیکفاسٹ سٹرانٛگ کَرُن دۄہلہِ چھِنہٕ أمِس بَتہٕ کھٮ۪نٕچ ضروٗرت کِہیٖنۍ أسۍ چھِ صُبحٲے تٔژ نُن چاے میادَس تھاوان دۄہَس روزان ترٛاوان تَتھ میادَس چھِنہٕ گرٛکھ کھَژان زٕہٕنۍ سُہ چھُنہٕ صحت کیٚنٛہہ سُہ چھُ مُزِ چھُنہٕ کٔشیٖر ہُنٛد کِہیٖنۍ یہِ چھِ یا کَرناٹکا یا کیرلا پٮ۪ٹھ یِوان اگر کاجوٗ تہِ کھیٚیہِ رُٹیٖن زٕے کَنٹِنیوٗ ییٚتہِ چھِ ذہنَس منٛز اگر ہَسا ڈرٛاے فرٛوٗٹ کھیوٚو گرمی گژھِ اگر تٔمِس چھُنہٕ کاجوٗ یوتاہ کھیوٚن کینٛہہ ڈوٗنۍ گوجی کھیوٚن کینٛہہ برونٛٹھ ٲسۍ بُزرگ وَنان گَرِ تھٲیِو گوٗج بَنٲیِتھ گوٗج مطلب تِم ٲسۍ اَنان کاجوٗ تہِ تِم ٲسۍ اَنان بادَم گوٗج تہِ تِم ٲسۍ اَنان کِشمِش تہِ تِم ٲسۍ تھاوان دٔگِتھ گَرِ پَتہٕ ٲسۍ سُے اَکھ چَمچہٕ ترٛاوان دۄدَس منٛز بَچَن یِم تہِ مطلب ایٚکٕسپٲٹ ٲسۍ اَتھ منٛز بُزرگَن ہُنٛد یُس تہِ کول چھُ وٕچھُن اَسہِ مطلب اگر أسۍ تَتھ پٮ۪ٹھ فوکَس کَرو أسۍ یِمو واپَس بہٕ دِمو تۄہہِ ژھوٚٹ مِثال اَکھ ٹھیٖک اَسہِ حظ چھِ یِوان کہِ یہِ قٕسٕم اَکھ برونٛٹھ یِم فَنٛگشَن اَسہِ نِش ٲسۍ گژھان پَتہٕ ٲسۍ وَنان دَپان دَجہِ منٛز ٲسۍ نِوان بِلکُل آز اگر نَفر نی دَجہِ تٔمِس چھِ گژھان عام ٲسۍ وَنان سُہ نُن دٔج ٲسۍ نِوان بِلکُل آز ییٚلہِ أسۍ خٔریٖدارَس یورٕ چھِ وَنان اِنگلِش پٲٹھۍ نیٚٹ أسۍ چھِس وَنان نیٚٹ ییٚلہِ سُہ گَنڈان چھُ نہ حظ یِمَن فَنٛگشَن ٹوکرٮ۪ن أسۍ چھِ واپَس یِوان پٔتمِسٕے پٮ۪ٹھ تیٚلہِ یہِ چھُنہ یَتھ چھا یہِ چَمَک وَمَک ٹھیٖک یہِ چھُنہٕ اَسہِ ہَتَس گژھان نیُن کِہیٖنۍ کِہیٖنۍ اگر سِمپٕل دٔج سِمپٕل دٔج سُہ چھُ اَسہِ ہَتَس گژھان بِلکُل بُزرگ ییٚلہِ برونٛٹھ ٲسۍ وَنان دٔج أسۍ چھِس وَنان نیٚٹ کٲم چھِ سُے وٕچھ یوٗت ہن تِہُنٛد اوس آسان شُد تہٕ صاف ٹھیٖک اگر یہِ دٔج لَگہِ نہٕ کُنہِ یُس تِہنٛز دٔج آسان سۄ ٲس لَگان کُنہِ توتہِ بَکار بِلکُل تِم ٲسۍ نِوان تَمہِ دۄہ کُنٛزنابَت چھِ آز تہِ ژھانٛڈان اگر تٔمِس لۄکٹِس بَچَس تَپھ یا کینٛہہ آسہِ کُنٛزنابَت چھِ آز تہِ ژھانٛڈان واپَس سُہ اوس روزان اورٕ یِوان کُنٛزنابَت نوٚٹ یورٕ یِوان کُنٛزنابَت نوٚٹ اَکُے گَرٕ اوس اِنویسٹ کَران آز چھِ نَفرَس پیٚوان یورٕ 10,000 ٹوکرِ نِنۍ اورٕ اَنٕنۍ 40,000 ٹوکرِ گوٚو سایڈو چھُ گژھان گوٚو گُلزار صٲب تُہنٛدِ وَننُک مطلب چھُ یُتھُے نٔو نٔو جَنریشَن چھِ یِوان أسۍ چھِ گژھان شَکلہِ پَتہٕ أسۍ چھِ فٲیدٕ وٕچھان کِہیٖنۍ بِلکُل یہِ چھُنہٕ وٕچھو مِثال اگر سون یہِ چھُنہٕ ضروٗری کہِ أسۍ یہِ ٹافی یہِ چھِ آسان اَتھ چھِ آسان ضروٗری کیمِکَل ترٛٲیِتھ چاکلیٹٕس چھِ ضروٗری اگر چاکلیٹ ڈرٛاے فرٛوٗٹَس پٮ۪ٹھ بَنیو یہِ نیچرَل چھُ تہِ چھُنہٕ یہِ آسان کِہیٖنۍ اگر ییٚتہِ رُٹیٖن یہِ ٹوکرِ مِٹھٲے چھِ بٔرِتھ نِوان اگر تَمہِ نِش بہتر سُنۍسٕے نِنۍ
کاجو زٕ کِلوٗ بادم گوٚو زٕ کِلوٗ ڈوٗنۍ گوٚو زٕ کِلوٗ سیٚودُے الگ الگ پیک کٔرِتھ بِلکُل تِہُنٛد عیال کھے برابر سُہ ترٛٮ۪ن رٮ۪تن گوٚو اَکہِ سایڈٕ اگر خرٕچ گوٚو بیٚکہِ سایڈٕ یی فٲیدٕ أسۍ چھِ تتھ برعکس انان بٔڑ ٹوکُر ژھٕنان مِکٕس کٔرِتھ پیوٚو تتہِ چھُ بٲگراوُن اَسہِ چھُنہٕ حظ ہاو واو گوٚمُت زیادٕ تر ییٚتہِ چھِ کشمیٖرس منٛز اکھ چیٖز باس تُہُنٛد سالس مےٚ وٕچھ تَتہِ بٔڑ ٹوکر بَنٲیِتھ بہٕ چھُس وَنان ییٚمہِ دۄہ مےٚ پانَس آسہِ خانٛدر بہٕ بَناو تَمہِ نِش بٔڑ مگر ییٚتہِ بہٕ چھُس کران اکھ رُکیسٹ کٔشیٖر منٛز یُس تہِ چھُ ژوٗنٛٹھ چھُ ڈوٗن چھُ بادم چھُ یِہوے پَکنو گوٚو اَکہِ سایڈٕ اگر اِنویسٹ کَرنہِ بیٚکہِ سٕنٛدِس صحتَس یی فٲیدٕ اگر بہٕ خرچاو 100 رۄپیہِ منظوٗر صٲبَس دِمہٕ بہٕ 100 رۄپیَس ڈرٛاے فروٗٹ أمِس گژھِ فٲیدٕ یُن اگر بہٕ أمِس یِہوے کیمِکَل وول چاکلیٹ دِمہٕ یہِ روزِ یہِ چھُ أمۍ سٕنٛدے صحت خٲطرٕ بہٕ چھُس بہٕ پانسٕے نۄقصان کَران وٕچھو ییٚتہِ چھِ عام طور بَچَن چھِ نیران دانہٕ اگر ڈاکٹرَس نِش گژھو ڈاکٹرَس مِثال کے طور پر آسہِ سُہ دی تَتہِ دَوا ڈاکٹر صٲبَس نِش چھُ ضروٗری گژھُن تَمہِ برعکس چھُ اَسہِ یِوان لداخ پٮ۪ٹھ یہِ ژیر اگر یہِ شامَس یہِ ترٛاونہِ آبَس منٛز 4 یا 5 ژیرٕ ٹھیٖک دانہٕ چھِ نیران اَمہِ موٗجوٗب بٕلڈٕز چھِ آسان اِنفیٚکشَن تَمے موٗجوٗب نیرِ اگر 5-6 ژیرٕ ترٛاوو آبَس منٛز صُبحٲے چھِ یہِ باسان سیٚودُے کُلہِ پٮ۪ٹھ أمِس سَتھ بوٗٹھ یِہوٚے آب چھُ چھٔلِتھ چھِ ترٛاوُن آب تہِ چھُ چیوٚن یہِ ژیر تہِ چھِ کھیٚنۍ اَتھ یُس ٲنٹ نیرِ أنٛدرٕ سُہ چھُ پھٕٹراوُن سُہ بادَم تہِ چھُ کھیوٚن یُس ییٚمِچ ژیر چھِ سُہ چھُ وٕنکیٚنَس گژھان ساروی کھۄتہٕ کاسٹلی اَمہِ برونٛٹھ یِم اَسہِ باپٲرۍ ٲسۍ مال اَنان تِم ٲسۍ ترٛاوان ژیرٕ گوجہِ سۭتۍ اللہ تعالیٰ ہَن کوٚر یُتھ فضل کَرم ییٚلہِ یہِ درٛوگ گوٚو تِم ہٮ۪کَن نہٕ بہٕ مِکسِنٛگ کٔرِتھ کِہیٖنۍ یہِ اَتھ تہِ چھُ میڈِسَن بَنان یہِ چھُ صحت خٲطرٕ ساروی کھۄتہٕ بیسٹ اگر یِہوٚے کھیٚیہِ نَفر مےٚ چھُنہٕ باسان تٔمِس پیٚیہِ دَوا اَننٕچ ضروٗرت سِکنہٕ خٲطرٕ کِہیٖنۍ ٹوٹَل کِہیٖنۍ یا اَسہِ چھُ آسان ثوبوٗت بادَم ہیٚکہِ نہٕ کانٛہہ بِچور کٔرِتھ وٕچھو اَسہِ نِش چھُ یہِ اوپشَن ہیٚکہِ نہٕ کانٛہہ کٔرِتھ بادَم گوٗج دَپے بادَم گوٗجَس چھِ کاسٹلی گژھان سُہ ہیٚکہِ نِتھ اَسہِ نِش ثوبوٗت بادَم ٹھیٖک یہِ چھُ کاغذی ٹایپَس منٛز دَپہِ اگر وۄنۍ یوٗتاہ ہیٚکہِ نہٕ بہٕ ایٚفٲٹ کٔرِتھ سُہ ہیٚکہِ نِتھ اَسہِ نِش دوٚر بادَم گَرِ چھُس پھٕٹراونہٕ یوٗتاہ وۄنۍ اگر نہٕ گوٗج ہیٚکہِ سُہ اَسہِ نِش نِتھ یِتھ پٲٹھۍ وٕچھو اَسہِ نِش چھُ آسان ییٚکیٛاہ یہِ بادَم گوجہِ برٛوکَن تہِ چھُ آسان ایٚولیبٕل کٕہٕنۍ کالٹی منٛز کیٛازِ اَسہِ یِم لیبَر چھِ پھٕٹراوان پھٕٹراونہٕ سۭتۍ ییٚلہِ دۄکرِ سۭتۍ چھُ کُنہِ پیٚوان ساروی کھۄتہٕ زیادٕ دَگ سُہ چھُ پھٕٹان تَتھ چھُ چوٗر گژھان کانٛہہ چھُنہٕ بِچور ہیٚکان ایٚفٲٹ کٔرِتھ 9 شَتَن ہُنٛد بادَم گوجہِ کِلوٗ یا 8 شَتَن بادَم گوجہِ یہِ چھِ گژھان 550 رۄپیہِ کالٹی چھِ أسۍ ذِموار ہاں یہِ وۄنۍ تٔمِس کھٮ۪تھٕے فٲیدٕ تَمِچ موٚزوٗرۍ گژھِ اَسہِ اللہ تعالیٰ دیُن بِلکُل عیٖز ہَن اوپشَن ہیٚکو أسۍ صحیح وٕچھو بیٛاکھ چھِ اَسہِ نِش یِوان افغٲنِستان پٮ۪ٹھ أنجیٖر اَسہِ چھِ ییٚتہِ نیران أنجیٖر مگر سُہ چھُنہٕ مارکیٹ یِوان کِہیٖنۍ اگر کٲنٛسہِ قبضہٕ چھِ آسان 5 مِنٹ یا بواسیٖری چھِ کٲنٛسہِ آسان أکیٛاہ یُس یہِ أنجیٖر چھُ أنجیٖر چھُ تٔمِس کالہٕ ترٛاوُن آبَس منٛز آز چھِ یہِ تۭرِ سۭتۍ تھوڑا سیٚٹ گوٚمُت دَران وٕچھو أنجیٖرٕچ ذِکر چھُ قۅرانِ مجیٖدَس منٛز تہِ وٕچھو یُس یہِ سیٖڈ چھُ اہن حظ یہِ چھُ صحت خٲطرٕ ساروی کھۄتہٕ بیسٹ وٕچھ یوٗت ہن کھوٗلِتھ کیٛازِ چھُ کٕنُن کیٛازِ یہِ چھُ ٲیِل چیٖز کھوٗلِتھ ییٚلہِ سُہ ترٛایہِ اَتھ آسہِ نہٕ کیوٚم یِتھ پٲٹھۍ کِہیٖنۍ پھِر بھی چھُ تٔمِس چیٚک کَرُن زیادٕ کھۄتہٕ زیادٕ اگر سُہ مےٚ نِش نی أنجیٖر زٕ نیرن خراب أسۍ دِمہوس بیٚیہِ 4 أنجیٖر ٹھیٖک مگر صحت روزِ ہورٕ ٹھیٖک ہورٕ روزِ نہٕ صحتَس منٛز تٔمِس ہیٚلٕتھ صحتَس پٮ۪ٹھ أنجیٖر چھُ ساروی کھۄتہٕ بیسٹ صحت ٹھیٖک ساروی کھۄتہٕ اَصٕل ٹھیٖک ساروی کھۄتہٕ طاقتی یہِ کَمہِ چیٖزُک چھُ بَنیومُت آسان یہِ کیاہ چھُ آسان یہِ چھُ نیٚبرٕ یِوان یِتھ پٲٹھۍ ہیڈر چھِ ییٚتہِ آسان اہن حظ اَمے آیہِ چھِ آسان یہِ نیٚبرٕ فول مَکھانا ٹھیٖک یہِ چھُنہٕ کٔشیٖر ہُنٛد آسان کِہیٖنۍ اَتھ تہِ چھُ پیٚوان پوڈر بَناوُن یہِ چھُ صحت خٲطرٕ مُفیٖد آسان ٹھیٖک ٹھیٖک فول مَکھانا بیٚیہِ چھِ آسان اَسہِ نِش ڈرٛاے مینگو تہِ چھُ تہٕ پاین ایپٕل تہِ چھُ ٹھیٖک یہِ تہِ چھُ آسان ایٚولیبٕل اَسہِ نِش ڈرٛاے مینگو تہِ ڈرٛاے پاین ایپٕل اگر نہٕ وٕنکیٚنَس کانٛہہ چھُ وَنان دَپان چھِ بہٕ کھٮ۪مہٕ ہا مینگو مگر یہِ چھُ ڈرٛاے کٔرِتھ آسان ایٚولیبٕل اَسہِ نِش اگر نہٕ مینگووُک سیٖزَن چھُ مگر ایٚولیبٕل چھُ اَسہِ نِش یا پاین ایپٕل وٕنکیٚنَس چھُنہٕ ایٚولیبٕل لیکِن ڈرٛاے چھُ ڈرٛاے چھُ آسان ایٚولیبٕل ٹھیٖک ٹھیٖک بیٚیہِ چھُ مین کارن چھُ کہِ اگر اِنسان صحتَس واتہِ صحتَس واتُن چھُ سوال اگر 5 مِنٹ کے لیے بہٕ وَنمو تۄہہِ فار ایٚگزامپٕل اَکھ کامیٲبی ہُنٛد راز چھُ اگر نَفر صُبحٲے وَتھِ مگر سُہ گژھِ لاگوٗ کَرُن اَکھ اِسلامِک ٹایم ٹیبٕل پنٛنِس پانَس پٮ۪ٹھ کامیٲبی دِنہٕ وول چھُ اللہ تعالیٰ ٹھیٖک مِثال صُبحٲے اگر نَفر سُلہِ وَتھِ یہِ ٲسۍ پرٛٲنۍ وَنان اگر ہَسا بیٚگار تہِ آسیو گژھُن مگر سُلہِ گژھِ گژھُن کیٛاہ یہِ چھُ اَکھ ماحول بَناوُن ماشاء اللہ أسۍ چھِ مُسلِم اگر أسۍ اَکھ ماحول بَناوو پَنُن ٹایم ٹیبٕل وَنو کیٛازِ تِجارت چھُ صحابَن ہُنٛد یہِ چھُ اَمبیاہو کوٚرمُت یہِ چھُ سنت اکھ چھُ نَفر پَنُن بِزنِس کران عیال پالان بیٚیہِ چھُ ثواب زینان اَتھ چھِ آزٲدی تھٲومٕژ یُس تہِ لٔڑکہٕ بیکار چھُ بِہِتھ یہِ چھُنہٕ ضروٗری کہِ سُہ گژھِ ڈرٛاے فروٗٹس سۭتۍ کانٛہہ تہِ کار لۄکُٹ مۄکُٹ کامیٲبی ہُنٛد راز چھُ صُبحٲے ووٚتھ مٲلِس ماجہِ چھٔلۍ کھۄر تہٕ درٛاو
اللہ تعالیٰ چھُ سبب کران اچھا کامیٲبی ہُنٛد راز چھُ پوٚز ؤنِو دھوکہٕ مہ دِیو بِزنِسس منٛز خٔریٖدارن کِہینۍ یہِ چھُس بہٕ یہِ اِنسان وَنان اگر ہسا یہِ کِشمِش پیٖٹ گٔے خراب اگر یَتھ باسیٚو فالٹ اگر بہٕ یہِ تُل ترٛاو دٔریابَس مےٚ چھُ یِوان سکوٗن پَنٕنہِ جایہِ کیازِ لُکن گژھِ نہٕ یہِ ظٲہری منٛز چھُ مےٚ باسان ہے یہِ گوٚو نۄقصان یہِ چھُ خراب گوٚمُت مگر نفع دِنہٕ وول چھُ اللہ تعالیٰ اگر نفر سیٚودُے خراب گوٚو چیٖز ترٛوو دٔریابَس اَکے ساتہٕ مۄکلیو أمِس چھُنہٕ گۄناہ کِہینۍ اللہ تعالیٰ چھُ أمِس تیُتھ سبب کران تیُتھ رِزقُک سبب کران یور تیُتھ فٲیدٕ دِوان أمِس چھُ یہِ مٔشتٕے گژھان فلٲنۍ دۄہ گٔیو مےٚ ہُہ نۄقصان کیازِ ایماندٲری اگر کَرِ نفر سُہ گژھِ نہٕ زٕہٕنۍ ناکام کُنہِ تہِ کارَس گوٚو کامیٲبی ہُنٛد ساروی کھۄتہٕ بوٚڑ راز چھُ ایمانداری گرِ اگر صُبحٲے نیرِ سکوٗن چھُ آسان تیٚلہِ دِلَس منٛز ییٚتہِ دِلَس نفرَس ییٚلہِ تٔمِس مول موج آسہِ رٲز ٹھیٖک یہِ چھُنہٕ ضروٗری کیٚنٛہہ عام کَہوَت چھِ وَنان دَپان چھِ ہے ییٚلہِ ہسا زٕ دِل چھِ آسان رٲز تہٕ تیٚلی گوٚو خانٛدر عام طور بہٕ وَنمو تۄہہِ ژھوٚٹ مِثال تیٚلہِ کیاہ چھُ آسان یہِ مول موج بِچور أمۍ سُنٛد پٔرمِشن چھُ ضروٗری زٕ دِل رٲز چھُ یہِ مےٚ میٖنِنٛگ تھاوان کہِ اگر کوٗر تہٕ لٔڑکہٕ یہِ اکھ أکِس پَسنٛد ہُہ چھُنہٕ کَرُن کہِ ہُہ وَتھ سیٚودُے کَرِ کوٹ میریج تہٕ پَتہٕ مول موج چھُنہٕ تَمہِ ساتہٕ کٕہٕنۍ یہِ چھُ ضروٗری کہِ ییٚلہِ مول موج چھُ آسان کُنہِ تہِ کارَس منٛز خۄش سُہ آسہِ رٲز اللہ تعالیٰ چھُ پانے کامیٲبی دِوان ٹھیٖک وۄنۍ ؤنۍ تو گُلزار صٲب ییٚتنَس یِم زَن دوس وۄنۍ یوٗت اِنفارمیٹِو لیکچر یُس تۄہہِ ووٚنوٕ ڈرٛاے فروٗٹسَن مُتعلِق چاہے یِہٕنٛز کالٹی کِتھ پٲٹھۍ ہٮ۪کو پَرکھِتھ یا کیاہ کیاہ فرق چھِ کیاہ کیاہ فٲیدٕ چھِ وۄنۍ آسَن واریاہ سٲنۍ دوست یہِ یَژھان زانُن کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو گُلزار صٲبَس سۭتۍ کانٹیکٹ کٔرِتھ تاکہِ اگر تِمَن کانٛہہ آرڈَر آسہِ کَرُن اِوٕن کہِ اگر ہمیں کوٚی باہر کے علاقوں سے بھی دیکھ رہا ہے ہِندُستان کہِ کِسی سٹیٹ سے دیکھ رہا ہے اگر وہ بھی چاہیں کہِ آرڈَر کَرنا ہو انہیں وہ کیسے کر سکتے ہوں منظور صٲب کَشمیٖرَس منٛز چھُنہٕ اَسہِ ہوم ڈیٚلِؤری تھٲومٕژ ایٚولیبٕل کِہیٖنۍ کَشمیٖرَس منٛز ہیٚکہِ کَنٹیکٹ کٔرِتھ سُہ ہیٚکہِ یِتھ اَسہِ چھُ اللہ تعالیٰ ہَس کُن لاگ لاگ شُکُر اَکھ یوٗنِٹ چَلان کُنزَر آرمی کیمپَس سۭتۍ گُلزار بِن اکبر ڈرٛاے فرٛوٗٹٕس بیٛاکھ یوٗنِٹ چھِ اَسہِ ماگام اَپوزِٹ سٹیٹ بینٛک بانڈی کَمپٕلیکٕس چَلان یِہوٚے ناو گُلزار بِن اکبر ڈرٛاے فرٛوٗٹٕس ٹھیٖک تِم ہیٚکَن کَنٹیکٹ کٔرِتھ سون کَنٹیکٹ نَمبر چھُ 9796666224 بیٛاکھ کَنٹیکٹ نَمبر چھُ اَسہِ 9799067237 تَمہِ پَتہٕ تہِ اگر تِمن یِتھُے تُہۍ یہِ اَپلوڈ کٔرِو وارٕ کارٕ سِکریٖنَس پٮ۪ٹھ دِیِو تُہۍ نَمبر تِم ہیٚکن کَنٹیکٹ اَسہِ سۭتۍ کٔرِتھ یُس وۄنۍ جو بایی کَشمیٖر کے بہر یہِ ویٖڈیو دیکھیں گے اُن کے لیے سب سے کیا کرنا ہے خالی واٹس ایپ آرڈر کرنا ہے یا کَنٹیکٹ کرنا ہے ہمارا پٔر ڈے آل اوَر اِنڈیا جاتا ہے دیکھیے اگر ہمیں ابھی آرڈر آئیں گے سری نگر سے کَشمیٖر میں ایویلیبل نہیں ہے کہ ہوم ڈیلیوری ہم کرواتے اگر ہمیں ممبئی سے آتا ہے تو وہ ہمیں سب سے آسان لگتا ہے کیونکہ آل اوَر انڈیا ہمارا پر ڈے ڈسپیچ جاتا ہے اس کا کوئی ایشو نہیں دیکھیے اس وقت بھی باہر یہ پیکنگ چل رہی ہے یہ دیکھ لیجیے آپ یہ پیکنگ جو ہے یہ ڈفرینٹ اسٹیٹ سے ہے گجرات سے ممبئی سے احمد آباد سے تو آل اوور انڈیا ہم کرتے ہیں خالی کشمیر میں نہیں کرتے کیونکہ کشمیر میں خالی جس کو بھی چاہیے اس کو شاپ پہ وزٹ کرنا ٹھیک ٹھیک جی جی ان شاء اللہ جب وہ بھی پاسبل ہو جائے گا کہ کشمیر میں بھی ہم ہوم ڈلیوری کروائیں گے تو تب ان شاء اللہ آپ کو بلائیں گے اس وقت اپڈیٹ آ جائے گی چلیے تھینک یو جی جی اوکے السلام علیکم